السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبعث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة، الضلالة في النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربي ارحمهما كما ربياني صغيرا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. وصلى الله على النبي وعلى آله وصحبه وأهل بيته أجمعين، آمين يا رب العالمين. اللہ تعالیٰ سکن بے حد حمد و ثنا، شکر و صفات، تعریف و تحمید، تس رب العزت اسکن، یس رب العزت واحد تلا شریک، ربوبیت سندر، الوہیت سندر، وحدانیت سندر، اور یم رب العزت اس پہ منت تھو کہ اس کریں مسلمان گھروں اندر پد، اور ماضی قریب اس اندر کیا دو ہی گئے، اللہ تعالیٰ اخ نعمت دسمت ماہی سیام یت اندر اللہ تعالیٰ عزیز بندن پنن موقع فراہم کور پنن گنان معافی منگن خاطر، اور بیئی عبادت قصیر کرن خاطر. ان شاء اللہ تعالیٰ سنز مہربانی کہ اس تھائن زندہ تو جاوید یم لمحات لب پنہ زندگی اندر، اور وارا بزرگ یا جوان تم یمو نس یہ سیام پنہ زندگی اندر لوبمت آس کی تمو اندر در لحد، اور کی تم جوان یم زندہ آست تہ اللہ تعالیٰ سند یم نعمت نش محروم آسن رودمت، اور امہ پتہ اسن بے انتہا درود و سلام بذات خیر الانام احمد مجتبی محمد رسول اللہ صلی اللہ علیہ وسلم یم اللہ تعالیٰ آخری حادی بنائت یا دنیا کن مبعوث فرمائے، اور اللہ تعالیٰ سن غرض مدا اس اللہ تعالیٰ نے یہ مخلوق پید کر یم زن لقب آو دن شرف آو دن اشرف المخلوقات، یعنی یم تہ مخلوقات اللہ تعالیٰ پید کر
اور اللہ تعالیٰ نے تو تس لقب اشرف المخلوقات یعنی یمن تمام مخلوقن سرپرست یمن تھز مخلوق یہ اللہ تعالیٰ سن منت اس پہ اور نبی رحمت صلی اللہ علیہ وسلم یا دیگر انبیاء کرام علیہ الصلاۃ والسلام اجمعین یم اللہ تعالیٰ یہ مخلوقس یس اللہ تعالیٰ سٹھا ٹٹھ ہدایت خاطر سوز انبیاء کرام علیہ الصلاۃ والسلام اور آخرس پہ آو یت دنیا کن مبوس فرماون محمد رسول اللہ صلی اللہ علیہ وسلم اور سبب اس یہ کہ یس مین انسانیت مین مخلوق یہ وقت گزرن سیت سیت مین رشت مز دور چلان امس مے سیت اس رشت امس قائم تھاون ات اندر کمزوری یوان اوے اس اللہ تعالیٰ سلسلے نبوت تھومت جاری مگر اختتام سپدیو نبی اکرم صلی اللہ علیہ وسلم پہ اور آخری کتاب تہ سپدی نازل شریعت تہ سپدی مکمل اور وہ کھ پیغمبر یی نہ قیامت تان کی بلکہ یم زن ہدایت کن دعوت دن تمن وارا مجددین یا مہدی ونان علیہ الصلوۃ والسلام سن خصوصی طور امام مہدی اس ونان ام ورائی دین وارا یمن اس کام مطابق لقب ہکو لگائت کیم چھ مہدی یعنی یم چھ لکن ہدایت اس کن وات ہاون یہ تو اللہ تعالیٰ سلسل جاری اور اوائی فرمو العلماء ورسل الانبیاء کیسن انبیاء کرام علیہ الصلاۃ والسلام ان سلسل ختم گو یہ وراثت یس تبلیغ دعوت دین لک اللہ تعالیٰ اس نزدیک بی جوڑیں یہ کام تھوک یم امت کن علماء اور اوایا من فرماون العلماء ورسل الانبیاء یعنی یمن چھ اللہ تعالیٰ انبیاء کرام علیہم الصلاۃ والسلام ہنز وراثت دسمت اور تمن کیا اس وراثت تمن اس وراثت قرآن سنت علم تو یہ آئی باگراون تو خیر سیام تہ درو شوالک شیم ایام چلن یت متعلق نبی رحمت صلی اللہ علیہ وسلم فرمو کہ اس انسان رمضان چ روز تھائی پت تھائی شوالک شدو یہ سمجھن ام تھو وہر وریس روز یعنی یمن شین دہن چھ باقین کہن رتن ہند ثواب ملن خیر مے چھ اس موضوع چھ میون سو چھ مختلف موضوع چھ یس زن انسان عذاب قبرس اندر مبتلا چھ گسن امیک اسباب کیا امیک سبب کیا یعنی اس کتس عمل صالحات چھن یم اسباب اکس شخصس قبر اندر آرام خاطر محشرس اندر عزت خاطر فاصل وز جنت خاطر اتھے کچھ کیا عمل سیاد یعنی عمل سیاد گئی کرہنی عمل خراب عمل برا عمل یم سبب چھ بنن اکس انسانس قبر ہند عذاب کیاز یم پتہ یہ سون سفر چھ اس یم دنیا مز سون سفر ختم گیس تو قبر ہند سفر گیس شروع یت عالم برزخ ونان یم ایام چھ مختصر یم اس دنیا اندر گزارن چھ یم چھ مختصر شیٹھ وریش پنژہ وریش وہ وریش ترہ وریش ہاتھ وریش مگر اس ام پتہ اس عالم سفر شروع گسن وول یا سان اقاربین ونکس قبر اندر چھ یم تت سفرس مز ونکس پکن
یتھ أسۍ عالمِ برزخ ونان چھِ یا قبرِ ہُند سفر، اتھ اندر یِم اسباب بنن آرام بجاے تکلیفٕکۍ تِم چھِ اسہِ یتھ دُنیاہس اندر سونچِنۍ، تِم کٕم سبب چھِ یِم أسۍ دوٗر کرہوکھ پانس نِش، تاکہِ یُس سُہ سفر چھُ، یُس کروٗٹھ سفر، طویل سفر، آدم علی نبینا علی صلاۃ وسلام سُنٛد فرزند چھُ گۄڈنیُک شخص یُس یتھ دُنیاہس اندر گُزریو، یُس دفن آو کرنہٕ، تمہِ وقتہٕ پٮ۪ٹھ چھُ قبرِ ہُنٛد سفر جٲری تٔمِس خٲطرٕ برابر توٚتام یوٚتانۍ اللہ تعالیٰ بیٚیہِ ناد دِن آیہِ، ندا دِن آیہِ اسرافیل علیہ الصلاۃ والسلامس سۭتۍ کہِ لُکھ وۄتھن قبرو پٮ۪ٹھ بیٚیہِ تھوٚد، بے اِنتِہا وقت گُزریو، قیاسٕے ہیٚکو نہٕ کٔرِتھ بیٚیہِ کوٗت وقت چھُ، اَتھ تہِ ہیٚکو نہٕ قیاس کٔرِتھ أسۍ. البتہ نبی رحمت صلی اللہ علیہ وسلم فرمو آز برونٛٹھ 1442 ؤری کہِ قیامت چھِ نزدیٖک، یعنی ترٛےٚ حِصہٕ چھِ دُنیاہٕکۍ ختم گٔمٕتۍ، اکھ حِصہٕ چھُ بقایا. 1442 ؤری گٔے، یہِ اکھ حِصہٕ چھُنہٕ وُنہِ ختم گژھان، تہٕ ہُم ترٛےٚ حِصہٕ کۭتۍ بٔڑۍ آسن. امی برزخُک سفر یُس چھُ، اتھ اندر کٕم چیٖز بَنن سبب عذابٕکۍ؟ امام ابن قیم رحمت اللہ علیہ فرماوان یُس زن عذابِ قبر چھُ، امِکۍ اسباب چھِ اللہ تعالیٰ ہس نِش بُت پھِر گژھُن، نافرمان گژھُن، اللہ تعالیٰ سٕنٛدِ نافرمٲنی ہُنٛد ارتقاب کرُن، اتھ اندر مُلوث گژھُن، اور اللہ تعالیٰ چھُ یِتسٕے روحس تہٕ بدنس عذابہٕ سۭتۍ مُلوث کران، یِم اللہ تعالیٰ سٕنٛز معرفت اور اللہ تعالیٰ سُنٛد محبت ٹھُکراوان آسہِ، اور تِم قلوب، تِم بدن، تِم روح روزن عذابہٕ نِش مُبرہ، یِم اللہ تعالیٰ سٕنٛدۍ احکام مانن آسن، معرفتس اندر آسن، محبتس قریب آسن، احکام اتباع آسہِ، یِم زن احکام اللہ تعالیٰ سٕنٛدۍ چھِ یِمن ہِنٛز اتباع آسہِ، اور نافرمٲنی نِش کرن اجتناب، اللہ تعالیٰ سٕنٛز ناراضی یا غضب یتھ کامہِ اندر آسہِ، یِم کامہِ ترٛاین یِم، اور یِم کرن تِم کامہِ اختیار یتھ اندر اللہ تعالیٰ سٕنٛز مرضی آسہِ، اللہ تعالیٰ سٕنٛز رحمت آسہِ، تہٕ یِتھ انسان گژھن نہٕ عذابہِ قبرس اندر مُلوث کینٛہہ. امام قرطبی رحمت اللہ علیہ فرماوان یہِ کَتھ زٲنِو تُہۍ، یعنی یہِ تھٲیِو تُہۍ ایمانس اندر، یقیٖنس اندر، یِتھ کٲٹھۍ اکھ بَچہِ اِمتِحان چھُ دِوان، أمِس چھُ پیٚوان اِمتِحان خٲطرٕ تَیٲری کَرٕنۍ، یہِ چھُ رِسایٹ کَران، یہِ چھُ یاد کَران، یہِ چھُ حِفظ کَران، محافِظ بَنان تَمہِ کِتابہِ ہُنٛد یَتھ أمِس ایٚگزام آسہِ. امام قرطبی رحمت اللہ علیہ فرماوان یِم اِنسان تہِ زانن کہِ یُس عذابِ قبر چھُ، یہِ چھُ صرف کٲفِرن خٲطرٕ، مُنافِقن خٲطرٕ خاص، بلکہِ عموٗمی طور چھُ یہِ مومِنن تہِ شِکار کران، ہُمن چھُ خصوٗصی طور، مگر عموٗمی طور چھُ یہِ مومِنن تہِ شِکار کران اگر مومِنو تِتھۍ اعمال کٔرۍ یِم اللہ تعالیٰ ہس برعکس آسن. مثلاً گۄڈنیُک یُس سبب چھُ، بوٚڑ سبب، گۄڈنیُک بوٚڑ سبب چھُ کُفر یا شِرک کرُن، یِم چھِ لگ بگ برابر دۄنوٕے.
کفرک مانا گو عربی سندر چھ کفر ونن ات لفظس گو مانا انکار کرن کفر ایم از گور کفر یعنی انکار کرن یہ کت ایسا ونن اگر تو نماز امدن قصدن ترایو تو کرو کفر بوش ات نماز انکار کر زبان چھن کرن کے مگر سون جسم چھت انکار کرن کہلی چھ ون اے وان کت پرو رمضان گاو رمضان مکلو مگر احکام نماز چھوئن تمہیں نماز سب دین رمضان سید کے صدقات سب دین رمضان سید کے یہ گو کفر انکار کرو دویم چیز گو شرک کرو شرک گو اللہ تعالیٰ سنجھ ذات صفات عبادت امن ترنوانی چیزن اندر اگر شریک ٹھہرا ان کا یہ چھ ضروری کہ بس مان اللہ تعالیٰ چھ واحد مگر یم سات عبادت چھس کرن یہ چھ مے مخصوص تھمت اللہ تعالیٰ اس خاطر کی گو یہ شرک یم سات دعا چھس منگن یہ چھ مے مخصوص اللہ تعالیٰ سی یوت منگن کی یہ چھ شرک یا واحد مان ربوبیت یعنی اس رب لفظ چھ عربی اندر چھ ات مان خالق مالک مدبر تر چیز ترین چیزن پہ مشتمل لفظ رب خالق مالک تو مدبر خالق گو بناون وول مالک گو پالن وول کھناون وول چناون وول رزق دن وول ات کتہ غلام آسان اس تمس مالک بہ اس ذمہ داری اگر تمس کام تہ ہاون چھس مگر کھناون کفالت چھ ام سنز بار اس مدبر گو یس سانس زندگی اندر تبدیل چھنن چینج سن زندگی گسن من چھ آسان خوشی منز غم مز آسان بیمار مز آسان صحت یاب یہ مدبر اگر یم صفات وچھو ابو جہل تہ اس یم صفت مانن ابو جہل تہ اس یم صفت مانن گو ربوبیت تہ الوہیت تہ گژھ پتہ آسن الوہیت گو یہ نماز سجدہ دیون یہ چھ اللہ تعالیٰ سند خاطر دین زکات چھ دیون یہ چھ اللہ تعالیٰ سند خاطر دین رمضان تھو یہ چھ اللہ تعالیٰ سند خاطر یت اللہ تعالیٰ فرماون سورہ انعامس اندر فرماون ولو ترى اذ الظالمون فی امرات الموت والملائکہ یا رسول اللہ صلی اللہ علیہ وسلم من فرمائیو اگر تو وچھو تت وقت یم سات یم ظالم لوک موت چ سختی اندر پھسن ولو ترى اذا ظالمون فی غمرات الموت یم سات یم موت چ سختی اندر پھسن چ والملائکہ باسطوا ایدیہم اخرجوا انفسکم الیوم تجزعون یا رسول اللہ صلی اللہ علیہ وسلم یلی من سختی اندر پھسن چھ یلی من موت سختی چھیون اور یہ ملائک اس موت خاطر اللہ تعالی متعین چھ کورمت مالک الموت یم چھ ونن یم سات یم ات بڑاون چھ یم سات یم زو چھ ہاون کرن یم چھ آسن ونن یہ زو کرنے خاطر چھ گسن برو یم چھ ون ہے اس کر زو اس کر زو جلدی مگر اس ذلت وول سزا عذاب چھ اس ام نش کر جلدی مبرہ یہ عذاب ام سات چھ آسان سخرات الموت یت ون چھ پیغمبر علیہ الصلوۃ والسلام اس بار بار دعا منگن اللہ تعالیٰ اس کے مے کرزی سخرات سٹھا سہل کیا سخرات الموت چھ آسان نبی اکرم صلی اللہ علیہ وسلم فرمو یم سات یہ ملائک چھ یون روح قبض کرنے خاطر یم زن نیک تو صالح لوک چھ آسان یمن چھ روح تت کت نیران یت کت اتری بوتل ٹھانڈ چھ تلان مشک درا نیبر ات
یِتھے کٲٹھۍ چھُ نیران. مگر یِم ظٲلِم آسن، گۄناہگار آسن، یِمن چھُ روح یِتھ کٲٹھۍ نیران یِتھ کٲٹھۍ پھمبہٕ بۄہرِ اَندر کٔنڈۍ لوٗر بَرو، پَتہٕ دِمو وُٹھن تَتھ، اَدٕ لَمہوس. یہِ چھُ عذاب گۄڈنیٚتھٕے سخراتُک. اور اللہ تعالیٰ فرماوان یِم چھِ وَنان الیوم تجزون عذاب الحون بما کنتم تقولون علی اللہ غیر الحق وکنتم عن آیات تستکبرون. یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ ناحق کَتھٕ منسوٗب کَران، اور یِم چھِ تکبر چہِ نِشٲنی ہاوان. یِمن چھُ تکبر آسان اوٚتان، مگر یُتھُے یِم اَتھ موتہٕ کِس سِکنجَس منٛز پھسان چھُ، یعنی اَتھ اَندر چھُ اَتھ آیہِ کریٖمَس اَندر الیوم تجزون عذاب الحون، یعنی اللہ تعالیٰ فرماوان یِمن، فرمٲیِو آز یی تۄہہِ ذلتُک عذاب دِنہٕ، آز یی تۄہہِ ذلتُک عذاب دِنہٕ. اور اَمہِ کَتھِ ہِنٛز دٔلیٖل چھِ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یہِ مُشرِقیٖن یا کُفار، ییٚلہِ یِمن سخرات الموت چھِ لَگان یا موتُک ملٲیِک چھُ یِوان برٛونٛہہ قبض کرنہٕ خٲطرٕ، یِمن چھُ اَمہِ ساتہٕ محسوٗس گژھان. یہِ گوٚو فِلحال دُنیاہَس منٛزٕے. اَمہِ پَتہٕ چھُ اللہ تعالیٰ سورہ مومِنَس اَندر فرماوان النار يعرضون عليها عذابا وعشيا واليوم تقوم الساعة. یا رسول اللہ صلی اللہ علیہ وسلم، یِتھُے یِم قبرِ منٛز وۄنۍ گژھان چھِ، یِتھُے یِم قبرِ منٛز چھِ دٲخل گژھان، یِمن حظ چھُ النار يعرضون عليها غدوا، یعنی یِمن چھُ پرٛٮ۪تھ دۄہ صُبحن شامَس اللہ تعالیٰ جہنمُک نار پیش کَران، یِمن چھُ جہنمُک نار پیش کَران. اور ییٚمہِ ساتہٕ وۄنۍ قیامت گژھِ نٲزِل تقوم الساعة ادخلوا آل فرعون اشد العذاب، اور ییٚمہِ ساتہٕ قیامت قٲیِم گژھِ، حُکُم گژھِ، اللہ تعالیٰ دِی حُکُم، یُس یہِ آل فرعون چھُ یہِ کٔرِو سخت ترین عذابَس اَندَر دٲخل، یہِ کٔرِو سخت ترین عذابَس اَندَر دٲخل. سیدنا ابو ایوب رضی اللہ تعالیٰ عنہ بیان کَران کہِ اَکہِ دۄہ اوس نبی رحمت صلی اللہ علیہ وسلم نٮ۪بر درٛامٕتۍ، آفتاب اوس غروب سَپدان، غروب اوس سَپدیومُت آفتاب، نبی اکرم صلی اللہ علیہ وسلم بوٗز آواز، یِمو بوٗز آواز یہود تعذبوا فی قبورها، یعنی آواز بوٗزٕکھ یہوٗدن اوس قبرِ اَندر اللہ تعالیٰ ہن عذاب مسلط کوٚرمُت. صحیح بُخاریَس اَندر چھُ حدیٖث مُبارک کِتاب الجنایز، أتھۍ اَندر چھُ یِتھے کٔنۍ چھُ سیدنا زید بن ثابت رضی اللہ تعالیٰ عنہ بیان فرماوان کہِ نبی اکرم صلی اللہ علیہ وسلم گُزرے اَکہِ دۄہ بنو نجار اوس اکھ قبیٖلہٕ، یِہنٛدے باغہٕ مٔنٛزۍ خچرس پٮ۪ٹھ ٲسۍ سوار، فرماوان اچانک گوٚو یہِ خچر بے قابوٗ، یہِ جانور گوٚو بے قابوٗ، یوٗت بے قابوٗ گوٚو کہِ نبی رحمت صلی اللہ علیہ وسلمان باسیو خدشہِ بہٕ بیٚہمہٕ جانور پٮ۪ٹھ بۄن وۄنۍ. فرماوُن یُتھُے وٕچھُکھ اَتہِ وٕچھَکھ پانٛژھ شےٚ قبرٕ آسہٕ اَتہِ اَتھ باغَس اَندَر، نبی رحمت صلی اللہ علیہ وسلم چھِ فرماوان من یعرفوا اصحاب هذا المقبور، ہے مےٚ ؤنۍتو یِمَن قبرَن اَندَر کَم چھِ دَفَن،
زید بن ثابت رضی اللہ تعالیٰ عنہ فرماون اخ شخص گو کھڑا جواب دیون یا رسول اللہ صلی اللہ علیہ وسلم تُہ چھو پرسن فمات مات ہوا لائی یم چھ فلان شخص فرموک یم کب یم کر چھ گزرے مت یہند موت کر چھ گمت یمو دیت جواب امہ صاحب دیت جواب یا رسول اللہ صلی اللہ علیہ وسلم یم آج تک دورس اندر گزرے مت اس دور شرک کو اس ماننے یون یم چھ شرک کس دورس اندر گزرے مت یتھے نبی رحمت صلی اللہ علیہ وسلم بوز فرمو ان ھذ الامت اس مین امت ان هذه الامه تبتلي في قبورها فلولا ان لا تدفنوا لدعوت الله يعني يملوك قبر اندر وينكس مدفوج دفنچ يمن چ وينكس ازمائش گسن يعني سزا چ گمن دنا یم چھ سزا سندر ملوث اور اگر تو دفن کریو نہ اگر تو دفن کریو نہ بہ کرا اللہ تعالی اس دعا کہ تو بچائی نو قبر ہی عذاب نش یہ کیا تھا ان کے سم قبر اندر بوزن چھس یعنی یوت خوف ان قبر ہون نبی رحمت صلی اللہ علیہ وسلم کیاز یم شرکس اندر ملوث یم کفرس اندر ملوث گو گنیک سبب اس عذاب قبر ہند گنیک سبب چھو شرک تو بی کفر آ اخ مومن اگر موحد آس اگر موحد آس مومن آس کی غلطی تس بیم قبر اندر عذابس من ملوث کران مگر قلیل ٹائمس اخ صاحب گزرو نبی رحمت صلی اللہ علیہ وسلم سند دور مبارکس اندر یم سند جناز خاطر 7000 ملائکین مقربین جناز پرنے آئی تو ایسا بوزن مشہور واقعہ نبی رحمت صلی اللہ علیہ وسلم سات پنجو ٹھہراون زمینس پہ تھوڑے ایس ٹھہراون تو جناز مکمل سپدو عرض آو کرنے یا رسول اللہ صلی اللہ علیہ وسلم تہ خاری تہ مس تکلیف پائے مبارکن فرمو کیا اہس وچ تہ ایس پائے مبارک اڑی دون فرمو یہ ملائک زمینس پہ بوز دن لچہ ست گھن میانہ پائے ست گھنس ٹھیس وات امہ صاحب سند جناز سند مگر یتھ یہ صاحب قبر مز وول یتھ قبر بند کر نبی رحمت صلی اللہ علیہ وسلم دست مبارک تھو تم دعا پروردگار امس کر رحم صاحب سب گئے حیران امس ملائکین مقربین جناز پرن وی امس خاطر کیا دعا دریافت کرو یا رسول اللہ صلی اللہ علیہ وسلم امس دعا کیا منگو فرموس امس دت قبر چر امس دت قبر چیر سبب اس کرتا اسن پیشاب کورمت تہبندس پیشاب چھ کامس غفلتن معلوم اس رودمت سوس پاک کرنے رودمت یہ گو امس مومنس یمس 7000 ملائکین مقربین جناز پرنے اور دویم سبب اس اکس انسانس قبر اندر مسلسل عذابس مز ملوث کر یوزن اسلامس مسلمانن کافرو کھوت زیادہ نقصان واتن کافر سد یہ ننوان دشمن کت شیطانس ونو ادو مبین یہ کھلا دشمن اتھے کٹ مشرک تو کفار اس کھلا دشمن مگر بیاکھ اخ شخص بیاکھ اخ طبقہ
یہز دشمنی کھٹت یہز دشمنی پردستل یہند وجہ سے مسلمان تنگ گسان بظاہر عالم دنیا اندر ونکس تہ عالم دنیا اندر مسلمان ونکس بدنام وجہ کیا یہ طبقہ ونی مسلمان لباس مز مسلمان جماعت سی پن پکنا اور یہ مسلمان بکھراون یہ مسلمان بکھراون امن متعلق فرموک امن آسن قبر اندر جہنم شعلہ تراؤن یمن آسن جہنم شعلہ تراؤن اور نبی رحمت صلی اللہ علیہ وسلم فرمو واضح الفاظ اندر کہ اس شخص چھ یہ گس قبر اندر یہ ہک نہ سوال جواب دی بظاہر اس مسلمان نماز تہ آس پڑھن دور تہ آس مگر امس آئے صفت بد اخ صفت بد اخ آس امس امس آس نفاق دلس اندر یمک جمع چھ منافق آگو منافق چھ مستورات اندر تہ اللہ تعالیٰ کرن تمن رحم و کرم سہ گو اک سن بیان بیس ون مگر اس یہ نفاق اس یہ منافق چھ تم یمن اڑلک ایمان یم اس نش یہ کلمہ لا الہ پڑھن یم بیہ نش گسن کلمہ کفر پڑھن یمن متعلق قرآن کریم تہ فرمو کہ یتھے حاض یم پنن اکابرن نش ہو گسن پنہ جماعت نش گسان یم چھو تمن ون ہے نہ حض اچھن تمن سچ اچھ تم بیکلاون اس تم بڑ آور تھمت بلکہ اچھ تت ناٹک کرن ایمان اصل حض چھ تہ سی اور یت موجودہ دورس اندر تہ وارہ تمن آس تم آسان پن نفاق کی یم آز تہ باطلن سچ یم آز تہ تاغوت سچ یمو اسلام تاغوت چ چھپ دیت داڑل تہ آسن نماز گزار تہ ہیکن آسن مجاہد تہ آسن تلوار تہ آس امن سچ مگر اس امن یہ دلس اندر بیمار چھ یہ بیمار چھ امن تم کامہ کرناون کہ نبی رحمت صلی اللہ علیہ وسلم فرمو کہ یم آسن یہ منافق یم ہیکن نہ قبر اندر ترین معمولی یم زن سٹھا سہل سوال معمولی مے گئی غلطی اللہ تعالیٰ بچین معمولی چھ اسلام اندر کہیں اسلام اندر چھ لکٹ سے لکٹ سنت یہ چھ بوڑ یعنی سہل آسان آسان سوال ترے چھ اللہ تعالیٰ تھمت من ربو کا من دینو کا ومان نبی کو آسان جواب چھ مولی صاحب ہیچ نقل یم تھون امس کفنس لیکھت رضیت باللہ ربن و باسلام دینن و بمحمد النبی و رسول اللہ صلی اللہ علیہ وسلم یہ پور یلہ امس یہ نماز کن تلاوت کن قرآن کن تت کت پری کفن نبی رحمت صلی اللہ علیہ وسلم فرمو یمن ترین آسان سوالن تہ ہیکن نہ یم جواب دس کی بلکہ یمین عذابک مستحق ٹھہراؤن سیدنا ابو سعید خدری رضی اللہ تعالیٰ عنہ بیان کرن ایک دو اسس بہ کھڑا اکہ جنازس اندر نبی رحمت صلی اللہ علیہ وسلم سی نبی رحمت صلی اللہ علیہ وسلم فرمو اتن خطبہ مختصر اس خطبہ تہ ہند آسن ایہ الناس ان هذه الامة تبتلي في قبورها فاذا الانسان دفن فتفرق عنه اصحابه جاءه ملك في يده متراك فاقعد قال ما تقول في هذا الرجل فرموخ جزوت حدیث فرمو کہ لوکو یس امت چھو یہ چھو قبرن اندر ازماؤن یون یم سات انسان دفن گسن یم سات انسان دفناؤن یون چھ اور امی سات چھو امی سات امی سات ساتھی جدا گسن
یتھوی دفناون یوان چھو امی چھو ساتھی جدا گسن پچھو می نش فرشتہ اخ یوان یہ چھ آسن کون زون ایت انی گٹ سندر تنگ جگہ سندر گھر چھ نس بابا با کمرہ سندر تے تر چور بہ شنگت ہکان دبن اس دم گس بستر سین وار لڑی پھرن زل نیمہ اور یم ساتھ یہ میت دفن کرن اسی چھ قبر خانن وے پہ بغیر ڈائے فٹ کھجر یتھے پہ لہر چھ کھانا پہ ثان تی یت مزہ میت وات بیو چاق دول تو کرہن بند کتن واتن انسانس اور فرماون اللہ اللہ تعالیٰ سن پیغمبر یتھے اتھ جائیں واتن امس ساری اقاربین نچو اسنس کور اسنس خاندارین اسنس مول اسنس بوے اسنس دوس اسنس یم چھ ساری جدا گسن امس اخ ساتھی یون اتن اخ فرشتہ یون اور یہ فرشتہ تی واتن چھ امس اتس اندر گرز آسن اور یہ فرشتہ امس میتس تلن بہناون ام پہ چھ سوال پرسن من ربو کا رب کو سوچو مگر یہ نیجو بوجھ تی سو انسان دیت سوال جواب یم یت دنیا من شیتن ورین وہن ورین ترہن ورین ژتجین ورین رب پہچون مت آس ازکس دورس اندر مسلمان ولہ سما ولہ اکثریت ون اللہ تعالی سن تعارف کی چھ پور تعارف ایمان غیب چھ ایمان بل غیب و غبس پہ ایمان یہان چھ کی مجبور ہکو نرتھ کی زن کھنوٹ کھوڑ زن کھنو نا اچھا رب سہ مت ممکن قیامتس تام بلکہ قیامتس مز پنچان ساسن ورین تن چھ ایمان تھومت کیا دچ پائی اگر نی یہ تھو تو گئی ایمان نش تین ات چلت مگر پت اگر تعارف پرسو جوانس دپو ثر آج پنو رب متعارف کمیونٹی پن یہ ہکہ مشکلی سان ور پانچ سینٹینس ون بس یہ تھی ہن یہ ون یہ مولوی صاحب مے وون گی خطبہ کس شروعات اندر واحد چھ اللہ تعالیٰ حی القیوم چھ اللہ تعالیٰ یہ ون چیز اصلی تعارف چھ امس کی اس اصل تعارف رب سن یہ امس امس کر اللہ تعالیٰ کھڑا ون حض رب کس مونتن یم یہ متعارف کورمت آس پانس ست کم سات اللہ تعالیٰ فرمان یم سات مریض بیڈس پہ بیمار آسن امس بوے آسن بیڈس برون کن بہت خاندارین آسن بسترس شاندس پہ بہت علیل بیمار گسن دہ دہ اٹھ دہ پندہ دہ پتہ چھنا ون اندر ست ہمن تاغ گسن فرمان پتہ چھ ہمن یمس راج در نندر پیوان ہو نندر مز پتہ لڑ پھرن دن ہوسان شنگت امس راش آر ہائے رب فرمان بہت سہ تہد پروردگار سہ اک چھس بوزان مگر تہ تجو نا مین قدر کریں تیت تیت تہ قدر پزہ کریں یہ قرآن تہ چھو نا اللہ تعالیٰ سن سہ قدر کریں کہ یمک مستحق چھ اللہ تعالیٰ یم ہچمت آس یہ دی پگہ قبر اندر جواب کہ میون رب حض حضرت اللہ جل جلالہ جل شان ام پتہ دینس متعلق ام پتہ یہ فرشت بہنا امس پتہ پرسس اکس شخصس متعلق نبی رحمت صلی اللہ علیہ وسلم متعلق امس یہ سوال کرنے یہ صاحب زان حالانکہ اچھا وچمت نبی رحمت صلی اللہ علیہ وسلم یہ وچمت کی تیل اہس تضی رضی اللہ تعالیٰ عنہ لگاؤ اویس کرنی رضی اویس کرنی رحمت اللہ علیہ یم زن رضی اللہ تعالیٰ عنہ بن نش پتھ بیٹھ یعنی تم رکے تم رکان نبی رحمت صلی اللہ علیہ وسلم ماجہ ہند خدمت موجود نت تھی دورس اندر تم مسلمان ایماندار مگر ملاقات گوکھ نا
سداہ شیٚتھ ہجری گُزرے، مگر اَسہِ پٮ۪ٹھ چھُ اللہ تعالیٰ ہن اکھ کرم کوٚرمُت. نبی رحمت صلی اللہ علیہ وسلم فرمو تِمن لوٗکن پٮ۪ٹھ چھِ دَہہِ لَٹہِ مرحبا یِمو مےٚ ایمان اوٚن مےٚ وٕچھنہٕ وَرٲے. صاحب صٲبن فرمووُکھ تۄہہِ گوٚو اَکہِ لَٹہِ مرحبا، مگر ہُمِس گوٚو سَتہِ لَٹہِ، ییٚمۍ بہٕ ایمان مےٚ اوٚن مےٚ وٕچھنہٕ وَرٲے. یِمنٕے مُتلِقی سوال کرنہٕ، بعض علما چھِ لیکھان شکل یہِ ہاونہٕ، بعض علما چھِ لیکھان ناو یی وَننہٕ، أمِس مُتعلِق کیاہ راے چھِ تُہنٛز؟ گوٚو ییٚمۍ شخصن سۄنتن پٮ۪ٹھ اتباع کٔرمٕژ آسہِ، عملٲمٕتۍ آسن حدیث، تٔمسٕے آسہِ پہچان محمد رسول اللہ صلی اللہ علیہ وسلم. کیازِ حدیث مبارک تہِ چھِ من احبا سنتی فقط احبنی، من احبا سنتی فقط احبنی، ییٚمۍ میانٮ۪ن سنتن سۭتۍ محبت تھوٚو تٔمی کوٚر مےٚ سۭتۍ محبت. فرماو یُتھُے یِمن یہِ وَننہٕ یی اگر یہِ مومِن آسہِ تہٕ یہِ دی گوٲیی، یہِ دی گوٲیی، اور ییٚمہِ ساتہٕ یہِ گوٲیی دی فرشتہٕ وٲلِس آ ژٕ چھُکھ پٔزیور، ژٕ چھُکھ پٔزیور، اگر ژےٚ پَنٕنِس رۄبَس سۭتۍ کُفر آسہِ ہا کوٚرمُت تیٚلہِ آسی نہٕ یہِ ٹھِکان ژےٚ وٕنکیٚس، چون ٹھِکان آسہِ ہا نارَس اَندَر، چون ٹھِکان آسہِ ہا نارَس اَندَر، وَل نیر. فرماوَن نبی رحمت صلی اللہ علیہ وسلم اَمہِ پَتہٕ یی جنتَس کُن دَرواز کھولنہٕ، جنتَس کُنی دَرواز کھولنہٕ، دٔپِس نیر ژٕ چھُکھ پٔزیور، چون ٹھِکان چھُ ہوکے، کَر وۄنۍ اِنتِظار ژٕ قیامتَس، ہوکے چھُے ٹھِکان جہنم، ٲسی جہنمُک ٹھِکان ہاونہٕ. مُفسرین فرماوان یِم زَن مومِن چھِ یِم چھِ قبرِ اَندر اللہ تعالیٰ شلہ تش کَرُن، واے رۄبا تاری قیامت أسۍ گژھو اَتھ بہتریٖن گَرَس اَندَر دٲخل، اور یِم گۄناہگار آسن تِم دَپن رۄبا قیامت گژھِ نہٕ یِنی، اَسہِ چھُ ییٚتی یُتھ عذاب تہٕ اَتہِ کیُتھ آسہِ. اور اَمہِ پَتہٕ فرماوُن نبی رحمت صلی اللہ علیہ وسلم فرماوان اگر وۄنۍ مَیت کٲفر سٕنٛز آسہِ یا مُنافِق سٕنٛز آسہِ، یہِ فرشتہٕ پرٛژھِ یِمن نبی رحمت صلی اللہ علیہ وسلمن مُتعلِق، یہِ دی جواب نہ حظ مےٚ چھَنہٕ پَیی، بہٕ نہ حظ زاننہٕ لادری کِہیٖنۍ، نہ حظ چھِ خبر مےٚ، مگر لُکھ چھِم بوٗزمٕتۍ کَتھٕ کَران، بہٕ اوسُس لُکَن یی زبٲنۍ بوزان، تِم ٲسۍ کَتھٕ کَران فلٲنۍ شخصَس اِتباع کٔرِو، فلٲنۍ پیغمبر مٲنِو، مگر مےٚ نہ حظ چھِ پانہٕ پَتہ چھُنا مُنافِق، أمِس چھُنا نِفاق، أمۍ ما چھِ اِتباع کٔرمٕژ سیوٚد. فرشتہٕ فرمایَس تَمیُک مطلب گوٚو نہ چھُتھ ژےٚ سَمجمُت دِ، نہ چھُتھ پوٚرمُت، نہ چھُتھ ژےٚ دیٖن پوٚرمُت، نہ چھُتھ یہِ سَمجمُت. پَتہٕ یہِ دَرواز کھولنہٕ، دَرواز یی کھولنہٕ بیٚیہِ جنتُک، دَپیٚس فرشتہٕ ہا اگر ژےٚ ایمان اَنیٛاوُتھ یَتھ جایہِ گژھِ ہا، مگر ژےٚ چھُتھ نہٕ ایمان اوٚنمُت، بیٛاکھ دَرواز کھولہِ فرشتہٕ سُہ آیہِ جہنمُک، دَپیٚس فرشتہٕ ژٕ چھُکھ یَتھ لایق، کیٛازِ ژےٚ اوسُے دُنیاہَس اَندَر نِفاق. یہِ گوٚو دوٚیِم شخص، دوٚیِم سبب. ترٛیٚیِم سبب گوٚو ذِکرِ اِلٰہی نِش اعراض کَرُن، اللہ تعالیٰ فرماوان وَمَن اَعْرَضَ عَن ذِکْرِ فَإِنَّ لَهُ مَعِیشَةً ضَنكًا. یا رسول اللہ صلی اللہ علیہ وسلم یِم حظ میانہِ ذِکرِ نِش یعنی قرآن نِش روحگردٲنی کَرن، یِم میانہِ قرآن نِش روحگردٲنی کَرن، یِہٕنٛز زِندگی حظ کَرے بہٕ تنٛگ یا رسول اللہ صلی اللہ علیہ وسلم، یِہٕنٛز زِندگی گژھی تنٛگ، اور بیٚیہِ کَرو کٲم وَ نَحشُرُہُ یَوْمَ الْقِیَامَةِ أَعْمَى، بیٚیہِ یہِ قیامت یی یہِ اِنسان تُلن بہٕ آمہن سۭتۍ، یُس قرآن وٕچھِ روحگردٲنی کَرِ أمِس حظ گژھِ زِندگی تہِ تنٛگ، بیٚیہِ یُتھُے یہِ محشرَس منٛز وۄتھِ یہِ وۄتھِ آما، یہِ دی کرٛٮ۪کہٕ، دَپہِ یا رب العالمیٖن بَے دُنیاہَس منٛز گاشدار اوسُس، بَے حسیٖن نظارٕ وٕچھان اوسُس، یِمو وٕچھو أسۍ کٕم گۄناہ کٔرۍ، مےٚ سورُے اوس بوزنہٕ یِوان، آز کیٛاہ گوٚو؟
رو فرمایس یہ ژ نتیج مینس قرآنس انکار کرنس مین آیاتن انکار کرنس یہ نتیج قرآن چ روح گردانی ہن سیدنا ابو سعید رضی اللہ تعالی عنہ فرماو معشت الزنقا امیق مراد غو يزيك عليه قبره حتى تختلف ازاله فيه يعني امسوس قبري يستن کر اخ مراد کو یہ زندگی کر بتان مگر ابو سعید رضی اللہ تعالی عنہ فرماون اسنی شوس امیک مراد کہ امسوس قبري يستن کرن ام سنس کھوری لڑکان رلن دشن لڑکان سی ام سنس کھوری لڑکان رلن دشن لڑکان سی بلکہ یم ترن اخ اکس لڑکان مز کیا ربس یم دور دور ات کت ترن مز یہ ذکر الہی نش دور رود اور بیاکھ سبب اس عام چھاز کلمہ گوس تھی عام اپز ون اس اپز ون معمولی باسان سٹھا سہل باسان موبائلس پہ سری نگر آس کر فون کت ہے بہت اچھول بہس یا سر اسلام آباد کتہ ہے بہت سر سڑ یہ فون کرنا یمس ٹائم آمت بس دہ منٹ لگنم یہ بنو سہل اپز آز اس اپز ون وول آس شری طور اخلاقی طور یہ اپز ون بڑ بار ون یہ باسان لکٹ اس بلکہ گنہ یوت چھ بلکہ یہ جڑ مول بڑن بڑن نافرمائین ہن نبی رحمت صلی اللہ علیہ وسلم امن آو خوابس اندر ہاون اخ انسان یمس نش بیاکھ اخ انسان کھڑا اس اور امس اس بتک اخ سائڈ سوری ماز وہلاونا آمت امس آئی جبڑ بوزن امس آئی دند وٹ بوزن ام پت اس امس شخص بیاکھ جبڑ پھٹرا بی ماز وہلا نبی رحمت صلی اللہ علیہ وسلم کی دریافت کر ہے یہ کیا یہ صحیح حالت اندر پہ امس بی ماز وہلا فرمو یہ اپز ونان یا رسول اللہ صلی اللہ علیہ وسلم فرشتن انہ رجل یغدو من بیتی فیکذب القذبۃ یہ انسان اس صبح پنہ گھر نیران یہ اس پنہ گھر نیرت دہس ابزی اوت آسان ون کاربارس مز اپس لین دینس مز اپس عبادتس مز اپس تیوت اپز اس ون ام سند اپز اس دور واتن ات کت آز موبائلس پہ یہ ون اپز سہ آئے دہلی تہ دہلی آ شخص گو نا سہ ووت دور ازک اصطلاحس اندر گو سہل یہ ون موبائل تھی سون اپز دور علاقن واتن تمہ سات اس یہ اپز ون وول تس اپز کتھا ون بی علاق کس انسانس سہ اس پنس علاقس گھن پہ فلائن جائے ون فلائن شخصن یہ کت مے آج موبائل سے سہل پھہلاؤن فرمو کہ یہ شخص اس گھر نیران دہس اپز ون گو امس بنو یہ سبب عذاب قبر تو بیش بیاکھ اخ بوڑ گناہ یمک اللہ تعالی بچین اکثریت چھ مرتکب اکثریت سا گئی سود خاری اکثریت چھ ملوث یہ سود خاری یہ گنہتی کبیرہ گناہ نبی اکرم صلی اللہ علیہ وسلم اور منع سود کھن نش یا کھینا نش یعنی سود کھن تو کھینا یعنی سود روپین پہ سود زین یا پت یمائی سود روپی بیس کنس واتن یعنی اولادن مالس ماج اقاربن دن یم پونس بی فرمو اس کاتب آس لیکھن وولی حساب تھا
یس گوا روز وار اتھ مز ٹور پانچ یول دن وول ہین وول کھین وول کھینا وول لکھن وول شاہد گواہی دن وول ان سارے پہ فرمو اللہ تعالیٰ بچین ان سارے پہ فرمو لعنت سارے لعنت اور یوتھ بڑ جرم فرمو ادنا درجہ امی اگر بیان کرو ادنا درجہ پتہ چک مثال امی سزا ادنا درجہ یہ کہ اگر کان شخص اللہ تعالیٰ بچائے اللہ تعالیٰ کر رحم پن ماج سی غلط کر پن ماج سی ناجائز کر سو سمجھن ام کھو ستو درہمو مز اکوئی درہم سود ستو درہمو مز کھو ام اکوئی درہم سود سو سمجھن تم کور اللہ تعالیٰ بچائے اللہ تعالیٰ بچائے سو سمجھن ام کور زن تہ پن ماج سی ناجائز یوت بوڑ چھ یہ گناہ اور شیم سبب چھ زنا اس سانس ماحول اندر چھ عام اس سانس ماحول مز ٹرینڈ چھ بنی مس یہ ٹرینڈ اخ گیا اللہ تعالیٰ بچین برونہ آسان برونہ کال کان مخصوص زنی اس آسان یا مرد اس آسان اللہ تعالیٰ کرین رحم یہ مخصوص سارے لکن پتہ ہے فلان آج غلط کم کران ام آج گرس بنومت غلط باپار یا سرکار یا وران جائن یہ سینٹر پراسٹیوشن سینٹر مجرا کرنک سینٹر طوائف کوٹ یہ مخصوص اکن اس مومن گسان نہ دیا پنس اولاد اکن گھن مگر اس ازکس ماحول وچانس ونکس ٹرینڈ بنی مت اخ ٹرینڈ تس مشکل آس کان جائے یا کان گام یا کان گلی یا کان سڑک یہ نہیں یہ کاری فیل گسان آس تھی وچو حال حال پتم دون ترتن مز سانہ بچی یہ چندی گڑھ پڑھان تب وچو حال تھی اسلام آباد اندر چھو حال وچان وارہ لٹ گئی سکینڈل گئی خفیہ گئی ون نئی مگر یہ ون خفیہ نس خبر کی اتوار وچان جوانن اتوار وچان کورن یہ عام گومت نبی رحمت صلی اللہ علیہ وسلم فرمو تذکر اس کرن پنے خواب اتی فرمو فائزا بیت المبنی علی بنائل تنور یعنی مے نزدیک رات آئی زفرشت بونوس تت گرس نزدیک اس تندور چی شکل ہوں دوست تندری شکل ہوں امی کھیریم حصوص تنگ بنیم حصوص کشاد اور اتھانا روز نار ترائیت اتھوس نار ترائیت فائزا فیہی رجال و نساء ارات اتھ مز آس کثیر تعداد مردن زنین ہند اریان فائزا او کدت ارتفعو حتی یکادو اور یم اس ایک نارس مز ہر تو بن یوان لائن یہ اس باسن ہوئی امی نار کی جلاو سے یم نبر لگا یم اس گلستان واتن پتہ اس بی واپس وسن پتہ اس بی گہرائی مز گسن مے پرس من فرشتن یہ کیا ماجرش فرشتو دیت جواب یا رسول اللہ صلی اللہ علیہ وسلم یم آج تہند امتک تم لوگ یم زنہس اندر ملوث آسن اور ستم تو ٹھم سبب سہ گو قرآن نش تو بی نماز نش کوتاہی کر یہ زن سبب عذاب قبر بنان نماز نش کوتاہی قرآن نش کوتاہی سیدنا سمرہ بن جندب رضی اللہ تعالیٰ عنہ بیان کرن کہ نبی رحمت صلی اللہ علیہ وسلم فرمو باوس تیتھس اکس شخصس نش تہ نن یم سند کل کنو سات پھاٹن اور
مےٚ پرُژھ أمِس فرشتس أمِس کیاہ دلیٖل؟ مےٚ آو وَننہٕ اِن رجل بے خوز القرآن فیرفضه وینام عن السلام مخطوبہ. یہِ حظ چھُ سُہ شخص یہِ اوس قرآن پَران مگر یاد اوس نہٕ تھاوان, یہِ اوس قرآن پَران یاد اوس نہٕ تھاوان کیٚنٛہہ. أزکِس اصطلاحس اندَس یہِ اوس قرآن بوزان, کیازِ واریاہ چھِ بُزرگ دَپان اَسہِ چھُنہٕ پَرُن تَگان مگر یِمن پٮ۪ٹھ تہِ چھُ واجب, یِم چھِ بوزان پَتہٕ اَتھ عمل کَرن نہٕ. یہِ اوس قرآن پَران پَتہٕ اوس نہٕ یاد تھاوان کیٚنٛہہ. یِتھُے فرض نٮ۪ماز واتان اوس یہِ اوس شۄنٛگان, فرض نٮ۪ماز یہِ اوس شۄنٛگان. اَوَے حظ چھُ أمِس یہِ عذاب یا رسول اللہ صلی اللہ علیہ وسلم. تہٕ بیٚیہِ چھُ آمُت عام فیٖلَس منٛز وَننہٕ تکبر چہِ نیتہِ اگر یَزار آسہِ تہبنٛد آسہِ گۄڈو بۄن, تکبرٕچ نیت کٔرِتھ اگر تہبنٛد آسہِ بۄن اکھ گوٚو عام فیٖل روزِ کٲنٛسہِ بۄن. مگر تُہۍ وٕچھِو واریاہ تِم صاحب تہِ یِم زَن مالدار چھِ اللہ تعالیٰ ہن بَنٲومٕتۍ تہٕ تِمن چھُ تکبر تہِ آسان, پَتہٕ چھُ تِم چھِ اکثر بیشتر زیٖٹھٕے پَلو لاگان, خاص کر یَزار تہبنٛد یہِ چھُ آسان زیوٗٹھ, یہِ گژھِ تِمن بوٗٹہٕ پٮ۪ٹھ نیرُن نوٚن. اَدٕ چھُ تِمن باسان أسۍ چھِ ہاے ڈِگنِٹی ہِنٛدۍ. فرموک یُس تکبر سان یَزار بۄن ترایہِ یہِ تہِ آسہِ قیامتس تام قبرِ اندر پھاسنہٕ آمُت عذابس اندر. یِتھٕے کٔنۍ چھُ قرض اللہ تعالیٰ بچٲیِن. وقت مۄکلیو, انشاء اللہ رحمٰن کوٚر بیٚیہِ ساتہٕ بیان. اگر کٲنٛسہِ قرضٕکۍ زٕ درہم تہِ آسن, اکہِ دۄہ گوٚو نبی رحمت صلی اللہ علیہ وسلم جِناز پَرنہِ أکِس, أمِس ٲسۍ زٕ درہم بقایا, فرموک نہٕ أمِس پَرُن نہٕ جِناز کیٚنٛہہ یوٚتانۍ نہٕ أمِس یِمن دۄن درہمن کانٛہہ مَٹے. پَتہٕ درٛاو صحابِیو منٛزٕے اکھ صاحب ییٚمۍ یہِ مَٹے, یا رسول اللہ صلی اللہ علیہ وسلم ابو قتادہ رضی اللہ تعالیٰ بہٕ حظ دِمہٕ یِم زٕ درہم. فرموک وۄنۍ گوٚو یہِ مَیت پھاڑے اَمہِ بارٕ نِش, وۄنۍ پَرِ أمِس جِناز محمد رسول اللہ صلی اللہ علیہ وسلم. رَبَّنَا تَقَبَّلْ مِنَّا اِنَّكَ أَنتَ السَّمِیعُ الْعَلِيمُ.